ہے، مےٚ نہ ٲسٕے نہٕ پتہ کہِ یَتھ سایکلس تہِ چھُ آسان عالمی دۄہ۔ چلو جان، ورلڈ بایسِکل ڈے۔ ویسے گژھِ عادت آسُن منٲیِتھ سایکل چلاونُک۔ چون جنت گار بٕڈِبب اوس سایکلس ونان دُزنٛگُل۔ ییٚلہِ نیران اوس محلہٕ مٔنٛزۍ، کرٛکھ ٲس سٲرسٕے گژھان۔ او بایا، مایکل اَن سایکل۔ یورٕ دِوان سُہ پیڈل۔ تیزی کیٛاہ، ریس کیٛاہ من۔ ہتس بلایا چھُ اوس یہِ سایکل لگان۔ ادٕ سُہ جنت گار تہِ درٛاو ییٚمہِ دُنیا تہِ، یہِ سایکل تہِ گوٚو بِچور بیکارٕے۔ مطلب، مےٚ باسان، بہٕ کرے کٲم، بہٕ لاگے پگہہِ پٮ۪ٹھ یہِ پانے سایکل چلاوُن۔ دپان، صحت چھُ امہِ سۭتۍ بنان۔ ویسے ییٚتہِ بنیو نہٕ کِہیٖنۍ وُنیُک تام، مگر کم سے کم یہِ صحتٕے بناوو توتہِ۔ کۭتیاہ فٲیدٕ چھِ اتھ سایکلس، ماحول صاف، صحت صاف، زنٛگن ورزش۔ مطلب، مےٚ چھُ یاد، یِمن دۄہن چھُ اَسہِ جنت گار بٕڈِببن گۄڈٕ گۄڈٕ سایکل ہیوٚچھ چلاوُن۔ دوٚپُن، "نہ سا، بہٕ ہسا کٕنہٕ وۄنۍ اتھ پٮ۪ٹھ ملایہِ کُلفی۔" منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، دوٚپُن، "نہ، وۄنۍ چھَم برابردی۔" دوٚپُن، "بہٕ ہسا کٕنہٕ بٲگِر کھانہِ تہٕ بانہٕ اتھ پٮ۪ٹھ۔" منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، دوٚپُن، "نہ سا، اتھ تہِ چھَنہٕ برابردی، وۄنۍ کٕنہٕ بہٕ کھیش پلو۔" منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، پتہٕ درٛاو مسالہٕ ژوٚٹ کٕننہِ۔ پتہٕ مطلب ٲخرس درٛایو کاندرۍ وانس پٮ۪ٹھ تہٕ ژوٗرو نیوٗ سایکلس ٹٲرٕے کٔڑِتھ۔ تٔتھۍ سۭتۍ درٛاو تٔمِس جنت گارس تہِ پھۄکھ۔ اللہ اللہ خٲر زل۔ مطلب تٔمۍ سٕنٛدۍ مگر قصہٕ کیٛاہ ونے، واقعہ کیٛاہ ونے۔ مےٚ چھُ مطلب یاد، ییٚلہِ تٔمۍ سایکل اوٚن، محلس گٔے دُرٲے، یِم ہمساین تہِ حسدٕ سۭتی اوٚن، مگر اوٚن، مگر مطلب یہِ اوس کلہٕ پگہہ حٲران پریشان مےٚ ہمساے۔ اکہِ دۄہ دوران ووٚنُن چٲنِس جنت گار بٕڈِببس، دوٚپنس، "ہے، بہٕ ہسا کوٚرُس پریشان کٔمۍ تام۔" چٲنۍ پٲٹھۍ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپنس، "ہے، مےٚ چھُنہٕ تران فِکرِ، مےٚ ہسا چھُ پرٛٮ۪تھ دۄہ خبر کُس سایکلس نِوان پھۄکھ کٔڑِتھ۔" ہسا چھُ وۄنۍ جنت گار بٕڈِبب یا دوٗر اندیش نفر، چپاکش نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ، تٔمِس ٲسۍ کُنہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ بٔرِتھ۔ ٹُپ، لالی پاپ پھوٚٹ۔ چون بٕڈِبب ووتُس یارٕ کَمہِ تانۍ۔ مےٚ چھُ گۄڈٕ پٮ۪ٹھَے پَتہ، سُہ اوس لۄکچار پٮ۪ٹھَے کٲہِل۔ کُنہِ ساتہٕ گژھِ نا پانہٕ تہِ کَڑُن۔